باز آ، ہر آنچہ ہستی باز آ۔ گر کافر و گبر و بت پرستی باز آ، گر کافر و گبر و بت پرستی باز آ۔ این درگہ ما درگہ ناامیدی نیست، این درگہ ما درگہ ناامیدی نیست۔ صد بار اگر تو بشکستی باز آ، صد بار اگر تو بشکستی باز آ۔ واجب الاحترام صدر محترم جمعیت اہل حدیث تحصیل بجبہارہ و ناظم ضلع جمعیت اہل الحدیث ضلع جمعیہ، ناظم تبلیغ جمعیت اہل حدیث تحصیل بجبہارہ، خطیب محترم مسجد شریف ہذا، سامعین محترم و مکرم، اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ تمام پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضان کیو ٲخری لمحات و لحظاتو منٛز، دۄہو منٛز چھِ أسۍ آز گُزران، یِم اَسہِ وُنیُک تام روزٕ تھایہِ، صدقات کوٚر، خیرات کوٚر، قیام کوٚر، تلاوت کٔر، فیاضی کٔر، سخاوت کٔر، دعا کوٚر۔ اللہ تعالیٰ ہس منٛگو، پروردگار، یِم سٲنۍ تمام اعمال کر پننہِ دربار قبول۔ آمین۔ یِم بیمار، اللہ تعالیٰ کٔرِن تِمن شفاء کاملہ، شفاء عاجلہ۔ یِم قرض دار، سٲنِس قرضس کٔرِن نکھوت پروردگار۔ یِم گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کٔرِن اللہ تعالیٰ حلال روزی عطا۔ نڑِ مزوٗرن، تاجر پیشن، زمیٖندارن، نانگارن کٔرِن پننہِ ڈیرٕ سیر ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِم یتھ مسجد اندر تعلیمِ اسلامس اندر معتکف اعتکاف کرن وٲلۍ، یِہُنٛد اعتکاف کٔرِن قبول پروردگار۔ یِم یِمو دعا منٛگۍ ملت کہِ حق، تِمن بخشِن بدرجہِ اجابت، واتنٲیِن تِمن سارنٕے دعاہن حضرت اللہ جل شانہ۔ مسلمان اگر یژھان چھُ زندگی منٛز بہٕ گژھٕ روزُن ہمیشہِ کامیاب، تیٚلہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ لٲزِم سورہ فاطر کِس یتھ آیتس پٮ۪ٹھ عمل پیرا سپدُن، یۄس مےٚ آیت کٔر تۄہہِ برونٛہہ کنہِ تلاوت۔ شاید آسہِ نہٕ کٕہٕنۍ جامع اہل حدیث بجبہارس اندر مےٚ ہٮ۪تھ یُس نہٕ یژھان آسہِ بہٕ گوٚژھُس زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ گژھُن کامیاب۔ سٲری چھِ امِکۍ متلاشی۔ مےٚ گوٚژھ اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی سۭتۍ کرُن ہمکنار۔ رۄبس چھِ أسۍ زارہ پارٕ کران ہمیشہِ، پروردگارا، میٲنۍ زندگی لٲگۍ زِ بال بچھِ۔ پرٛٮ۪تھ کانٛہہ چھُ یژھان مےٚ گوٚژھ زندگی منٛز سکوٗن، امن، شانتی، فلاح، بہبودی، خیر خواہی، بہی خواہی تہٕ کامیٲبی حٲصِل سپدٕنۍ۔ تیٚلہِ چھُ رۄب دپان، ترٛےٚ اوصاف اپنٲوزیو تُہۍ پننہِ زندگی اندر۔ یِمے ترٛےٚ وصف کرٕ بہٕ تۄہہِ برونٛہہ کنہِ بیان۔ رۄب دپان، گۄڈٕنیُک وصف گژھِ ؤری کِس ؤریس آسُن، نہ صرف ماہ رمضانس اندر۔ رۄب فرماوان، إن الذين يتلون كتاب الله، بے شک یِم لوٗکھ اللہ تعالیٰ سٕنٛدِ کِتابہِ ہٕنٛز چھِ تِلاوت کران۔ از چھِ أسۍ سٲری کران، پٔرِو الحمدللہ۔ الحمدللہ۔ اَڑیو آسن زٕ زٕ گردان کٔرمٕتۍ، اَڑیو آسن ترٛےٚ ترٛےٚ گردان کٔرمٕتۍ، اَڑیو آسن ژور ژور گردان کٔرمٕتۍ، مگر رۄب چھُ پسند کران، یہِ گژھِ آسُن ؤری کِس ؤریَس اَمہِ کِتابہِ ہٕنٛز تِلاوت کرن وول۔ کیازِ؟ یِم تہِ نیکی دُنیاہس اندر چھِ، یوٗتاہ ثواب تہٕ اجر قرآنِ مجیٖد کِس تِلاوتس چھُ، شایدٕے گژھِ تۄہہِ اسلٲمی اعمالو منٛز بیٚیہِ کانٛہہ عمل تِژھ نظرِ، یوٗتاہ اجر تتھ آسہِ یتھ برابر۔ شایدٕے گژھِ تۄہہِ کانٛہہ عمل اسلٲمی اعمالو منٛز نظرِ، یتھ اجر آسہِ قرآنِ مجیٖد کِس تِلاوتس برابر۔ قرآنِ مجیٖد چھُ 30 پارن پٮ۪ٹھ، 114 سورہ مبارکہن پٮ۪ٹھ، اور قرآنِ مجیٖد چھُ واریاہن حروفن پٮ۪ٹھ۔ اسہِ آیہِ بشارت دِنہٕ، ژےٚ تہٕ مےٚ۔ بشارت دِنہٕ وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ آوے اجتماعس، بہٕ چھُس بولان، تُہۍ آیوا دُکان مؤخر کٔرِتھ، پنُن کارٕبار مؤخر کٔرِتھ، غرض کیٛاہ چھُ؟ اجر و ثواب گژھِ دیُن ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یہِ چھُ ضروٗرت، یہِ چھُنہٕ ژےٚ یوت، یہِ چھُنہٕ مےٚ یوت۔ یہِ اجر و ثواب چھُ موٚنگمُت رۄبس سانیو بڑیو انبیاء کرام صلوات اللہ تعالی علیہم اجمعین، اور یہے اجر و ثواب چھُ موٚنگمُت رۄبس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ یُس یژھان چھُ مےٚ گوٚژھ آسُن نامہ اعمالس اجر و ثواب، تٔمِس کیٛاہ چھُ وننہٕ یِوان؟ گۄڈٕنِچ عمل کٔرزِ زندگی اندر شروع، زندگی بھر روٗزِ تلاوت کرن وول۔ کیازِ اتھ عملہِ چھُ وعدہ، من قرأ حرفا من کتاب اللہ فلہ بہ الحسنہ۔ یُس میون اُمتی، یُس جامع اہل حدیث بجبہارس اندر یہِ حدیث مبارک بوزن وول، 24مِس ماہ رمضانس اندر کیٛاہ بوزن وول؟ 25مِس ماہ رمضانس اندر کیٛاہ بوزن وول؟ 26مِس ماہ رمضانس اندر کیٛاہ بوزن وول؟ یُس امہِ کتابہِ ہُنٛد اکھ حرف چھُ تلاوت کران، اکہِ حرفہٕ بدل چھُس اکھ نیکی لیکھان پروردگار، والحسنۃ بعشر امثالہا۔ میانیو اُمتیو، کم از کم چھُ أکِس نیکی 10 گن بڑاوان پروردگار۔ تُہۍ بوٗزِو وارٕ ہوش و حواس سان، بہٕ پیغمبر صلی اللہ علیہ وسلم چھُسو نہٕ ونان، ولا اقول الف لام میم حرف۔ بہٕ پیغمبر صلی اللہ علیہ وسلم چھُسو نہٕ ونان، ییٚلہِ تُہۍ قرآن مجید کھوٗلِو، سورہ فاتحہ پتہٕ ییٚلہِ تُہۍ سورہ بقرہ لٲگِو تلاوت کرُن، تُہۍ پٔرِو الف لام میم۔ ییٚلہِ تُہۍ الف لام میم پرن وٲلۍ بٔنِو، یُتھ نہٕ تۄہہِ ذہنس اندر آسہِ، یہِ گوٚو اکھ حرف۔ ولکنی اقول لکم الف حرف، لام حرف، میم حرف۔ ییٚلہِ تُہۍ الف لام میم چھِو پرن وٲلۍ بنان، الفس چھِو لیکھان الگ نیکی پروردگار، لامس چھِو لیکھان الگ نیکی پروردگار، میمس چھِو لیکھان الگ نیکی پروردگار۔ معنی گوٚو، ییٚلہِ میون اُمتی الف لام میم پرن وول، نامہ اعمالس چھُس 30 نیکی لیکھناوان پروردگار۔ پروردگار۔ تیٚلہِ سا از کٔرِو جامع اہل حدیث بجبیارا اندر تُہۍ پننہِ جایہِ کیلکولیشن پننِس ذہنس اندر۔ ییٚلہِ بہٕ سورہ فاتحہ پٮ۪ٹھ پرٕ سورہ ناسس تام قرآن مجید، کۭتیاہ حروف چھِ قرآن مجیدس اندر؟ أکِس أکِس حرفس بدل چھُ مےٚ 10 10 ثواب لیکھناوان نامہ اعمالس پروردگار۔ اوے فرماوان سورہ بقرہس اندر رب دپان، ونہو یتھ قرآن مجیدس پٮ۪ٹھ کم چھِ پوٚز ایمان انن وٲلۍ، کم چھِ۔ دعویٰ چھُ مےٚ تہِ، دعویٰ چھُ ژےٚ تہِ، دعویٰ چھُ سارنٕے۔ مگر الذین آتیناہم الکتاب، یِمن لُکن مےٚ کتاب کٔر عطا، یتھ رٮ۪تس منٛز ژٕ تہٕ بہٕ وٕنکیٚنس پکان چھِ، یتھ رٮ۪تس منٛز ژےٚ تہٕ مےٚ چھُ وٕنکیٚنس اجر و ثواب لیکھنہٕ یِوان۔ کوٗتاہ چھُ لیکھنہٕ یِوان تہِ کوٚر نہٕ واضح حدیثن۔ فرمووُن، الا الصوم فانہ لی وانا اجزی بہ۔ پرٛٮ۪تھ کُنہِ عملہِ چھُے پروردگار بڑاوان 10 گن پٮ۪ٹھ 700 گن تام۔ یۄس تہِ عمل ژٕ کران چھُکھ زندگی اندر، کم از کم چھِ 10 گن چانہِ نیکی تہٕ میانہِ نیکی بڑاوان پروردگار۔ یوٗتاہ اخلاص آسہِ ویجبیارِ کِس مسلمانس، زٕرپارِ کِس مسلمانس، دٔچھِنۍ پٲرِ کِس مسلمانس، کھووُرۍ پٲرِ کِس مسلمانس، أمِس چھُ 10 گن علاوٕ یوٗتاہ ثواب تہٕ یوٗتاہ اجر لیکھان أمۍ سٕنٛز عمل بجا اننہٕ پتہٕ پروردگار۔ کٲنٛسہِ چھُ لیکھان 200 گن، 400 گن، 500 گن، 600 گن، 700 گن۔ مگر یُس یہِ ماہِ رمضان چھُ، امیُک ثواب کوٚر نہٕ پروردگارن واضح۔ یہِ تۄہہِ تہٕ مےٚ وننہٕ چھُ یِوان، نفل پرکھ تہٕ فرضُک ثواب، فرض پرکھ تہٕ 70 فرضن ہُنٛد ثواب۔ میانیو عزیزو، میانیو شفیقو، حدیث مبارکن چھُنہٕ پانہٕ ؤنۍ ٹکراو گژھان، حدیث مبارکن چھُنہٕ پانہٕ ؤنۍ تضاد۔ اوے چھُ علماء لیکھان، یہِ ژےٚ تہٕ مےٚ وننہٕ یِوان، نفل ہسا چھُے فرضس برابر، فرض ہسا چھُے 70 فرضن برابر۔ یہِ حدیث چھُے نہٕ اوترن محدثینن نزدیک۔ اتھ حدیثس چھے کلامس اندر کمزوری، کیازِ صحیح احادیثن اندر آو بیان کرنہٕ، ماہِ رمضانُک اجر تھوو پوشیدٕ پروردگارن۔ دوٚپُن، یہِ چھُ میانہِ خٲطرٕ روزان راتس شبِ بیدار، دۄہس روزدار۔ یہِ چھُ میانہِ خٲطرٕ مالیُن سوزان یتھ رٮ۪تس پننہِ خاندارنہِ، دپان چھُس 29 یا 30 دۄہن چھُ روزُن روزدار۔ اسہِ چھِ 2 رٮ۪تھ گٔمٕتۍ خاندرس، اسہِ چھِ 3 رٮ۪تھ گٔمٕتۍ خاندرس، خبر روحٲنی طور ما گژھِ میون روزٕ مُتٲثر۔ لہذا چھِ أسۍ دۄشوے بٲژ اتفاق کران، یہِ رٮ۪تھ گُزارکھ ژٕ پننِس مالنِس اندر، میانہِ روزدٲری گوٚژھ نہٕ ژٕ ییٚتہِ آسنہٕ پتہٕ کُنہِ قٕسمُک اثر پیوٚن۔ أمۍ کٔر دۄہس 14 گھنٹن فاقہٕ برداشت، تہٕ پتہٕ آیس طاق شب۔ وۄنۍ چھِنہٕ طاق شبٕے یوت کران کینٛہہ، وۄنۍ چھِ اکثر نوجوان دہوے شب کران۔ پٔرِو الحمدللہ۔ یِمو امہِ خٲطرٕ محنت کٔر، تِمن کٔرِو مبارک۔ اکھ زمانہٕ اوس، ییٚلہِ نہٕ کٔشیٖرِ اندر کنسپٹے اوس پانٛژن شبن ہُنٛد، ییٚلہِ کٔشیٖرِ منٛز ٲسۍ صرف 27ہِم شب کران۔ پتہٕ کٔر محنت مُسلمانو، ییٚمۍ منہجن امہِ خٲطرٕ محنت کٔر، ییٚمۍ جماعتن امہِ خٲطرٕ محنت کٔر، یِمو علماء کرامو امہِ خٲطرٕ محنت کٔر، تِمن دِیِن امیُک جزایہِ خیر دُنیا و آخرتس اندر پروردگار۔ مگر وۄنۍ چھو مزید محنت کرٕنۍ جامع اہل حدیث بجبارس اندر نماز پرن والیو۔ وۄنۍ چھو مزید محنت کرٕنۍ۔ اگر یژھان چھو مکمل سنتس پٮ۪ٹھ عمل کرٕنۍ، تیٚلہِ چھو نہٕ پانٛژے شب کرٕنۍ کینٛہہ، تیٚلہِ چھو دہوے شب کرٕنۍ۔ کٔژ شب؟ اصل چھُ سنت یی، اذا دخل العشر الاواخر۔ میٲنۍ گوٚبرۍ تھاوان یاد، اذا دخل العشر الاواخر، ییٚلہِ ماہِ رمضانُک ٲخری عشرٕ اوس دٲخل گژھان، کیٛاہ ٲسۍ کران چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار، چٲنۍ تہٕ میٲنۍ چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم؟ گۄڈٕنِچ کٲم، شد مئزرہ، کمر بستہٕ ٲسۍ گژھان، ہوٚل ٲسۍ گنٛڈان۔ آو سُہ عشرٕ، یتھ عشرس منٛز مےٚ چاق و چوبند چھُ روزُن۔ كان رسول الله صلى الله عليه وسلم يجتهد في العشر الأواخر ما لا يجتهد في غيره۔ چٲنۍ تہٕ میٲنۍ موج ونان، گوٚبرۍ تھاوان یِم فرمان یاد۔ چٲنۍ تہٕ میٲنۍ موج ونان، تٔمِس ناو عائشہ۔ تُہۍ چھِوا پران رضی اللہ؟ تۄہہِ ما مشرف گوٚمُت؟ زورٕ پٔرِو۔ عائشہ رضی اللہ تعالیٰ عنہا فرماوان، كان رسول الله صلى الله عليه وسلم يجتهد، ٲسۍ یتھ ٲخری عشرس منٛز سٮ۪ٹھاہ زیادٕ محنت کران، ما لا يجتهد في غيره، ییٖژاہ محنت ٲسۍ نہٕ باقٕے ایامن تہٕ باقٕے رٲژن اندر تہٕ باقٕے عشرس اندر کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ کٲم کیٛاہ ٲسۍ کران؟ شد مئزرہ، ہوٚل ٲسۍ گنٛڈان، پننِس پُشتِ مبارکس ٲسۍ سہارا دِوان، کپُر ٲسۍ انان، یِتھ پٲٹھۍ از بیلٹ چھِ گنٛڈان۔ پروردگارا، یِمن ڈسک یا باقٕے بٮ۪مارِ، تِمن کر شفایہِ کاملہ، تِمن کر شفایہِ عاجلہ۔ یِم کُرسین پٮ۪ٹھ نماز پران، پروردگارا، تِمن کر شفا۔ آمین یا رب العالمین۔ امہِ پتہٕ ٲسۍ ہوٚل گنٛڈنہٕ پتہٕ کیٛاہ کران کٲم؟ وأحيا ليله، ٲخری عشرٕچن تمام رٲژن منٛز ٲسۍ روزان بیدار۔ کیٛاہ ٲسۍ روزان؟ گوٚو، اصل کیٛاہ چھُ تیٚلہِ؟ اصل کیٛاہ چھُ تیٚلہِ؟ 10 شب کرٕنۍ۔ وۄنۍ ٲسۍ یہِ پانے یوت کران۔ وأيقظ أهله، بیٚیہِ ٲسۍ پننِس عیالس تہِ یِمن دہوٕنی رٲژن تھاوان بیدار۔ وۄنۍ چھِ تۄہہِ جوانن مزید محنت کرٕنۍ۔ ییٚتہِ تُہۍ وُنیُک تام ٲسوٕ پانٛژھ کران، تۄہہِ چھُ اصل قومس ہاوُن، نسا أسۍ چھِ دہوے شب بیدٲری منٛز پیش کرن وٲلۍ۔ الحمدللہ۔ پتہٕ کوٗتاہ اجر دی پروردگار؟ وننہٕ چھُ آمُت، یہِ چھِ عمل میانہِ خٲطرٕ۔ اتھ کوٗتاہ اجر دِمہٕ بہٕ؟ یہِ چھُ پانس نِش تھوٚومُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ البتہ ونہٕ بہٕ اکھ حدیث، مےٚ کُن تھٲیزیو تُہۍ توجہ، یُس مسلم کتاب الصیامس منٛز، تتہِ چھُ أتھۍ، من صام یوما فی سبیل اللہ، ییٚمۍ تۄہہِ منٛز تہٕ مےٚ منٛز اکھ دۄہ روزٕ تھوٚو رۄب سٕنٛدِ وتہِ منٛز تسٕنٛدِ خٲطرٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄب سٕنٛدِ خٲطرٕ۔ أکِس دۄہس روزس کیٛاہ دِیس انعام؟ باعد اللہ وجہہ عن النار 70 خریفا۔ اکھ دۄہ روزٕ تھاونہٕ سۭتۍ رٹٮ۪س یہِ روے، یُتھ ژےٚ تہٕ مےٚ رۄبن کوٚرمُت روے عطا۔ تۄہہِ چھو پتہ روے کیٛازِ آو اتھس تذکر کرنہٕ؟ بنیٲدی طور چھِ انسان سٕنٛز پہچان کمہِ سۭتۍ؟ رویہِ سۭتۍ۔ اوے آو وننہٕ ماسٹر جی یس، اوے آو وننہٕ خاوندس، اوے آو وننہٕ تۄہہِ تہٕ مےٚ۔ اگر کُنہِ ساتہٕ خاندارِنۍ غلطی کرِ، اگر ژےٚ شرارت کھٔژٕے، ژےٚ کوٚرُتھ تٔمِس مار پیٖٹ، ہلکہٕ مار پیٖٹ چھُ کرنس اجازت أمِس بچس، اگر أمۍ غلطی کٔر، مگر نہ چھُ ماسٹر جی یس، نہ چھُ مٲلۍ صٲبس، نہ چھُ ماجہِ، نہ چھُ بٲیِس، نہ چھُ بیٚنہِ رویس لاینُک اجازت، کیازِ انسٲنی وجود منٛز چھُ رویی اوت سُہ حصہٕ یُس بناونس منٛز پنُن دستِ مبارک چھُ پھِرنومُت اتھ پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ۔ روے بناونس منٛز کٔمۍ چھُ دستِ مبارک پھِرنومُت؟ پروردگارن۔ اوے آو ژےٚ تہٕ مےٚ وننہٕ، اگر ژٕ کُنہِ تہِ ساتہٕ کٲنٛسہِ کانٛہہ تہِ پام دِکھ، رویس ٲسۍ زِ نہٕ پام دِوان۔ کَرُن کینٛہہ۔ یُس مکس منٛز رٮ۪واج اوس، ییٚلہِ کٲنٛسہِ خانٛدارنہِ سۭتۍ گژھِ کُنہِ قٕسمُک تنازٕ، تتہِ اوس رٮ۪واج، سُہ اوس تٔمِس ونان خانٛدارنہِ، "قبح اللہ فی وجہک"، چٲنِس رویس کٔرِن بدصورتی پروردگار۔ ییٚلہِ یہِ منظر وُچھ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر سختی سان منع، فرمووُکھ پننٮ۪ن خانٛدارنٮ۪ن متعلق ٲسۍزیو نہٕ یِم الفاظ بیان کران۔ رویس متعلق نہ چھُ بدرت وننس اجازت، نہ چھُ لاینس اجازت۔ رۄب چھُ دپان، اکھ دۄہ روزٕ تھایکھ، اکھ دۄہ روزٕ۔ یہِ چون روے رٹہِ 70 ؤری مسافت دوٗر نارِ جہنم نِش پروردگار۔ ییٖتِس کالس 70 ؤرین پکہِ انسان۔ کٔژن ؤرین؟ 70 ؤرین کوٗتاہ پکہِ انسان؟ کوٗتاہ پکہِ؟ کٲشِر پٲٹھۍ نٮ۪صٕف کٔشیٖر وٕچھوا؟ ییٚلہِ حظ 70 ؤرین کنٹِنیو أسۍ پکو، توتہِ ہٮ۪کو نٮ۪صٕف کٔشیٖر وٕچھِتھ، ہٮ۪کوا؟ نٮ۪صٕف کٔشیٖر ہٮ۪کو توتہِ وٕچھِتھ۔ مٲنۍتو تُہۍ، یُس اکھ دۄہ روزٕ چھُ تھاوان، تٔمِس چھُ یوٗتاہ دوٗر تھاوان روے نارِ جہنم نِش ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان، یہِ کیازِ چھُ اتھ یہِ اجر تہٕ ثواب یوٗتاہ؟ بُنیٲدی طور چھُ اتھ رٮ۪تس منٛز اللہ تعالیٰ ہن یِہوٚے قرآنِ مجیٖد نٲزِل۔ رۄب چھُ دپان، یِہوٚے قرآنِ مجیٖد چھُ تۄہہِ ؤری کِس ؤریَس کتہِ پرُن؟ گرس منٛز پرُن۔ اگر یژھان چھُکھ میٲنِس گرس گوٚژھ نہٕ جادو پورُن کینٛہہ، میٲنِس گرس گوٚژھ روزُن سکوٗن، میٲنِس گرس گوٚژھ روزُن قرار، میٲنِس گرس گوٚژھ روزُن امُن، میٲنِس گرس گوٚژھ روزُن شانتی، میٲنِس گرس گوٚژھ روزٕنۍ برکت، میٲنِس گرس گوٚژھ روزٕنۍ رۄب سٕنٛز رحمت شامل۔ امہِ خٲطرٕ کیٛاہ چھُ کرُن؟ پوٚز گوٚو، تُہۍ چھِو گرن اندر مختلف چیٖزن ہُنٛد استعمال کرنہٕ پتہٕ پنُن پان دِوان سٮ۪ٹھاہ زیادٕ حساس تہٕ سنجیدٕ پیش کٔرِتھ۔ امہِ سۭتۍ گژھِ ظٲہرن گرس اندر برکت، سکوٗن، رحمت میلہِ۔ واریاہ چھِ تھاوان پننٮ۪ن پیٖر صٲبن ہٕنٛدۍ فوٹو تہِ اویزان۔ تھاوان چھا کِنہٕ نہ؟ گاڑٮ۪ن تہِ تھاوان پنٕنۍ پیٖر صٲبن ہٕنٛدۍ فوٹو اویزان۔ واریاہ چھِ تھاوان پننٮ۪ن گرن اندر تعویٖذ تہِ اویزان۔ واریاہ چھِ تھاوان پننٮ۪ن دُکانن حروفِ مقطعات، حروفِ مقطعات، الف لام میم، کاف ہا یا عین صاد، یِم ہی الفاظ تھاوان پننٮ۪ن دُکانن، یِم چارٹ اویزان، دپان، مےٚ چھُ امہِ سۭتۍ ووٚنمُت کٔمۍ تام دُکانس کری برکت پروردگار۔ مگر یہِ سورُے چیٖز چھُ توہم پرستی، اتھ چھنہٕ دیٖنس سۭتۍ وابستگی کینٛہہ۔ مگر اگر ژٕ یژھان چھُکھ میٲنِس گرس گژھِ پزے برکت کرُن پروردگار، سکوٗن دیُن پروردگار، رحمت تھاوُن شٲمِل پروردگار، تیٚلہِ گژھکھ ژٕ پننِس گرس اندر معموٗل بناوُن۔ وَلہٕ بوز از نُسخہٕ۔ ییٚمِس شک چھُ، مےٚ چھُ کُس تام ستاوان، مےٚ چھِ گرس اندر بٲژ گژھان نافرمان بٔنِتھ، بٲژ گژھان ہنگہٕ منگہٕ بیمار، زیٖنۍ زیٖنۍ گژھان بے برکتی، رۄبا امہِ نِش نجات۔ رۄبا زینن والٮ۪ن کر برکت، مینن والٮ۪ن کر برکت، تولن والٮ۪ن کر برکت، خرچاون والٮ۪ن کر برکت، نرِ مزوٗرن کر برکت، عیال بارن کر برکت۔ آمین یا رب العالمین۔ تیٚلہِ چھُ علماء دپان، تیٚلہِ گژھِ گرس منٛز تھاوُن فجرٕ پتہٕ لٲزمی سورہ آلِ عمرانُک ٲخری رکوع جٲری۔ ٲخری رکوع، ییٚمِس شک آسہِ گرس منٛز، مےٚ چھِ گرس اندر بے برکتی گژھان، مےٚ چھِ گرس اندر مختلف معاملات تہٕ مسٲیل گیراو کران، مےٚ چھِ زیٖنۍ زیٖنۍ بے برکتی گژھان، تیٚلہِ گژھِ پرُن سورہ آلِ عمرانُک ٲخری رکوع فجرٕ پتہٕ پننِس گرس اندر۔ رۄب فرماوان، گۄڈنِچ کٲم کٔرزیو ؤری کِس ؤریَس، یتلون کتاب اللہ، اللہ تعالیٰ سٕنٛدِ کِتابہِ ہٕنٛز کٔرزیو تلاوت ؤری کِس ؤریَس۔ یِمن لُکن رۄبن کِتاب کٔر عطا، یتلونہ حق تلاوتہ، پتہٕ کٔرٕکھ امِچ تلاوت یوٗتاہ حق چھُکھ۔ حق کوٗتاہ چھُ تلاوت کرنس؟ أسۍ چھِ ونان پننِس پانس، مےٚ کُن تھٲیزیو توجہ، أسۍ چھِ منہجِ سلف الصالح۔ عملاوان تہٕ اپناوان۔ أسۍ چھِ کتاب و سنت سمجھان علی منہج السلف۔ اہل حدیث اگر تۄہہِ سمجھُن آسہِ، اہل حدیث چھُ مانان کتاب و سنت پننہِ ذہنہٕ نہٕ کینٛہہ، علی منہج سلف الصالح، یِتھ پٲٹھۍ یہِ قرآن و حدیث چھُ سمجھمُت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، فاروق اعظم رضی اللہ تعالیٰ عنہ، عثمان ذی النورین رضی اللہ تعالیٰ عنہ، علی المرتضیٰ رضی اللہ تعالیٰ عنہ، برابر آخری صحابیس تام، یِتھ پٲٹھۍ یہِ صحابو چھُ سمجھمُت۔ مگر قرآن مجیدس چھِ ستھ منزل۔ کٔژ منزل چھِس؟ ستھ۔ اتھ کیازِ ستھ منزل؟ تۄہہِ چھُو حض اکھ غور کوٚرمُت؟ دراصل ٲسۍ سٲنۍ اسلاف زندگی منٛز معمول بنٲیِتھ، تِم ٲسۍ 7 دۄہن منٛز کران اکھ گردان۔ 7 دۄہن منٛز کیٛاہ کران؟ یتھ تُہۍ ونان چھِو ختمِ قرآن، ختمِ قرآن۔ تِمن اوس تیٖژ قرآن مجیدس سۭتۍ شغف تہٕ لگاو۔ تِم ٲسۍ نہٕ زٕ زٕ ترٛےٚ ترٛےٚ پارٕ پران کینٛہہ۔ أسۍ کٔژ پارٕ چھِ پران از قیام اللیلس منٛز؟ ییٚلہِ حض أسۍ شب چھِ کران، زیادٕ کھۄتہٕ زیادٕ پرو ژور رکوع، پانٛژھ رکوع، تی پروا؟ تی ہٮ۪کو پٔرِتھ۔ ییٚلہِ وۄنۍ زیادَے پہم شوقہٕ وٲلۍ آسن، پتہٕ آسہِ قاری رُت، ستھ رکوع تہِ پٔرتن، ٲٹھ رکوع تہِ پٔرتن۔ حذیفہ بن یمان چھُ ونان رضی اللہ تعالیٰ عنہ، مسلم شریفُک حدیث مبارک، دپان، اکہِ دۄہ لوگ رٲژ ہُنٛد یہِ قیام کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ گوٚو شوق بہٕ تہِ کرٕ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ یہِ قیام۔ بہٕ تہِ روٗدُس لرِ رسول اللہ صلی اللہ علیہ وسلمس۔ رسول اللہ صلی اللہ علیہ وسلم یُتھُے تکبیر تحریمہ کوٚر، دستِ مبارک گٔنڈِکھ، تعوذ تسمیہ، سورہ فاتحہ پوٚرُکھ تہٕ وۄنۍ کٔر یِمو شروع۔ فافتتح البقرہ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر سورہ بقرہ شروع۔ مےٚ گوٚو پننہِ جایہِ خیال، مےٚ دوٚپ، رسول اللہ صلی اللہ علیہ وسلم پرن 100 آیات، پتہٕ وسن رکوعس۔ کٔژ آیات پرن؟ 100۔ پتہٕ وسن رکوعس۔ یِمو پوٚر سورُے سورہ بقرہ۔ مےٚ دوٚپ، وۄنۍ پرن سورہ بقرہ سورُے تہٕ وسن رکوعس۔ امہِ پتہٕ تُل پیغمبر صلی اللہ علیہ وسلمو سورہ بقرہ پتہٕ سورہ نساء۔ کیٛاہ تُلُکھ؟ سورہ نساء۔ مےٚ دوٚپ، پرن وۄنۍ سورہ نساء منٛز تھوڑا تہٕ امہِ پتہٕ وسن رکوعس۔ سورہ نساء تہِ مۄکلو محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ پھِرۍ واپس، امہِ پتہٕ پوٚرُکھ سورہ آل عمران۔ کیٛاہ پوٚرُکھ؟ سورہ۔ تۄہہِ چھےٚ میٲنۍ کتھ فکرِ تران؟ تۄہہِ آسہِ گوٚمُت ذہنس منٛز سوال، مولوی صٲب، گۄڈٕ چھُ سورہ بقرہ، پتہٕ چھُ سورہ آل عمران، پتہٕ چھُ سورہ، مگر رسول اللہ صلی اللہ علیہ وسلمو چھُ أکِس قیام اللیلس منٛز گۄڈٕ پوٚرمُت سورہ بقرہ، پتہٕ پوٚرمُت سورہ نساء، پتہٕ پوٚرمُت سورہ آل عمران۔ امہِ تل چھُ مسلہٕ نیران۔ اگر کُنہِ ساتہٕ امام صٲبس ترتیٖبس منٛز گژھِ ہیوٚر بۄن، امام صٲب پرِ گۄڈٕنیتھ بٔنِم سوٗرٕ، پتہٕ پرِ پیٚٹھِم سوٗرٕ، نہ چھُ سجدے سہو دیُن، نہ چھِ نماز دۄہراوٕنۍ، نماز آیہِ برابر۔ بہتر تہٕ افضل گوٚو ترتیٖب۔ اگر کُنہِ ساتہٕ ترتیٖبس منٛز گژھِ ہیوٚر بۄن، نہ چھُ سجدے سہو دیُن، نہ چھِ نماز دۄہراوٕنۍ۔ یہِ درٛاو مسلہٕ۔ وۄنۍ یُتھُے رسول اللہ صلی اللہ علیہ وسلم سورہ آل عمران تُل، مےٚ دوٚپ، امہِ منٛز پرن رکوع جورا تہٕ وسن ظٲہرن۔ امہِ پتہٕ رکوعس سورہ آل عمران تہِ پوٚر برابر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھو پتہ یہِ کوٗتاہ چھُ سمان أکِس رکعت؟ یہِ چھُ سمان صاد 5 پارٕ۔ صاد۔ ثم رکع۔ امہِ پتہٕ کوٚرُکھ رکوع۔ مےٚ دوٚپ، رکوع کرن وۄنۍ، سبحان ربی العظیم پرن ترٛیٚیہِ لٹہِ، پانٛژِ لٹہِ، ستہِ لٹہِ، 10 لٹہِ، 12 لٹہِ، 14 لٹہِ، 16 لٹہِ، ییٖتِس کالس امام وقت دی۔ کٔشیٖرِ منٛز چھِ یہِ تہِ کنسپٹ، ییٚتہِ چھِ بس ترٛیٚیہِ لٹہِ پران۔ ترٛیٚیہِ لٹہِ علاوٕ چھُنہٕ ییٚتہِ پرنُک رٮ۪واج۔ أمِس چھُ شیخ صرف چھُ ترٛیٚیہِ لٹہِ پرُن، ییٖتِس کالس ژےٚ امام دی ٹایم، یوٗتاہ وقت امام دی، تیٖتِس کالس ہیٚککھ ژٕ پٔرِتھ۔ بلکہِ گژھِ یِمن شب کٮ۪ن دۄہن منٛز باقٕے دُعا تہِ پرٕنۍ۔ سبحان ربی العظیم و بحمدہ، سبوح قدوس رب الملائکۃ والروح، سبحانک اللہم ربنا و بحمدک اللہم اغفر لی۔ فرماوان، رکوع کوٚر پیغمبر صلی اللہ علیہ وسلم ہاو برابر تیٖتِس ٹایمس، ییٖتِس ٹایمس قرت کٔرٕکھ، قیام کوٚرُکھ۔ سادن پانٛژن برابر اوس، پارن برابر رکوع۔ سمع اللہ لمن حمدہ۔ امہِ پتہٕ کوٚرُکھ بیٚیہِ قیام۔ پرٛٮ۪تھ کانٛہہ تان گژھِ واتُن پننِس جایہِ۔ یِہوٚے گوٚو امہِ پتہٕ رکوع مکمل۔ فرماوان، کھڑا بیٖٹھ تیٖتِس کالس، ییٖتِس کالس بیٚیہِ صاد پانٛژھ پارٕ ییٖہن پرنہٕ۔ ثم سجد، امہِ پتہٕ کوٚرُکھ سجدے مبارک۔ سجدے مبارک تہِ کوٚرُکھ برابر مثل قیامہ، ییٖتِس کالس قیام کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بنیٲدی طور چھُنہٕ اَسہِ قرآن مجید فکرِ تران پٔتۍ کِنۍ کینٛہہ، أسۍ چھِ اوے واریاہ تھکاوٹ محسوٗس کران۔ یُس تُہۍ حرمینن منٛز چھِو وٕچھان، تتہِ چھِ لُکھ کران اش اش۔ تِم چھِ آسان سٮ۪ٹھاہ اوٚش ہاران۔ تِم کیٛازِ چھِ اوٚش آسان ہاران؟ تِمن چھِ پتہ آسان مولوی صٲب کیٛاہ چھُ برونٛہہ کنہِ پران۔ ییٚلہِ أسۍ چھِ قرآن مجید پران، اَسہِ چھِ کٔشیٖرِ اندر کیٛاہ برِ صغیٖرس اندر، مےٚ کُن تھٲیزیو تُہۍ توجہ۔ کیلکولیشن چھِ کرنہٕ آمٕژ، سروے چھِ کرنہٕ آمٕتۍ، برِ صغیٖرس منٛز چھِ 96%، 96، 100 منٛز 96، یِمن نہٕ پٔتۍ کِنۍ فِکرے چھُ تران مولوی صٲب کیٛاہ چھُ برونٛہہ کنہِ۔ یہِ چھُ قرآن مجیدس سۭتۍ سون حال۔ 91% مُسلمان چھِ برِ صغیٖرس منٛز تِم، یِمن نہٕ 2024 تہٕ 23 سروے چھِ، یِمن نہٕ 23 24 تام اوس قرآن مجید تگان صحیح تلفظ سان پرُن۔ کٔژ پرسنٹ؟ 91%۔ یعنی 100 منٛز چھِ 91% مُسلمان تِم برِ صغیٖرس منٛز، یِمن نہٕ وُنہِ چھُ تگان قرآن مجید صحیح تلفظ سان پرُن۔ یِم وُنہِ تہِ چھِ قرآن مجید، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، کمزور لہجس منٛز پران، یِمن نہٕ پتہٕے غنہ کیٛاہ گوٚو، اخفا کیٛاہ گوٚو، اظہار کیٛاہ گوٚو۔ ہو تہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، قرآن مجیدٕچ وۄنۍ کتھ، ہو تہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، من لم یتغن بالقرآن، یُس نہٕ غنہ کٔرِتھ، یُس نہٕ تِمو اصوٗلو قرآن مجید پرِ، یِمو اصوٗلو یہِ نٲزِل کوٚر ذاتِ پاکہِ حضرت اللہ جل شانہ، فلیس منا۔ اللہ اکبر۔ تھوڑا کٔرۍزیو غور، سُہ چھُنہٕ میون اُمتی ییٚمِس نہٕ صحیح تگہِ قرآن مجید پرُن۔ یہِ کُس چھُ فرماوان؟ رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ جامع اہل حدیث ویجبیور ٲسۍتن، جامع اہل حدیث شیر باغ ٲسۍتن، مسجد شوکانی ٲسۍتن، یا اسہِ مسجد ابراہیم کھاسی ٹینگ ٲسۍتن، یا زرپارہ مسجد ٲسۍتن، پرٛٮ۪تھ کُنہِ مسجد منٛز چھُ یِہوٚے پیغام أسۍ دِوان۔ یِم صبٲحی تہٕ مسٲیی درسگاہ چھِ، ییٚتہِ ژٕ کمپِٹِٹِو ایٚگزام چھِ ہن کالِفاے کرناوان پنُن اولاد، امہِ خٲطرٕ چھُکھ تٔمِس پڑے پوٗرِس اندر، امہِ خٲطرٕ چھُکھ تٔمِس راج باغس اندر، امہِ خٲطرٕ چھُکھ تٔمِس کتہِ حض؟ چنئی اندر، امہِ خٲطرٕ چھُکھ تٔمِس ممبئی اندر کوچنگ کرناوان۔ ممبئی چھِ ہن سوزان کوچنگ کرناونہٕ خٲطرٕ۔ أکِس أکِس لڑکس تہٕ لڑکی پٮ۪ٹھ چھِ گژھان 10-10 لچھ، 15-15 لچھ، 20-20 لچھ کوچنگ کرنس پٮ۪ٹھ خرٕچ۔ اصل گوٚو، سانٮ۪ن اولادن کٔرِن تھزٕ کُرسی عطا پروردگار۔ أسۍ چھِ تمہِ ساتہٕ باغ باغ گژھان، ییٚلہِ أسۍ بوزان چھِ سون گوٚبُر گوٚو کمپِٹِٹِو ایٚگزام کالِفاے کران، سون گوٚبُر بنیو بوٚڑ افسر، سٲنۍ کوٗر بنے بٔڑ افسر۔ أسۍ چھِ تمہِ ساتہٕ خۄش گژھان۔ اللہ تعالیٰ دِیِن یِمن سارنٕے پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن رُت روزگار، یِمن کٔرِن حلال روزی عطا پروردگار۔ مگر سون ڈاکٹر تہٕ انجینئر گژھِ تیُتھ آسُن۔ ییٚتہِ چھُ سلفی گوٚبُر خطیب، أمِس پیٚیہِ کُنہِ دۄہ کٲم، ویجبیاریُک ڈاکٹر، ویجبیاریُک انجینئر، ویجبیاریُک پروفیسر، ویجبیاریُک لیکچرر، ویجبیاریُک دُکاندار، ویجبیاریُک بزنس مین گوٚژھ اتھ قٲبِل آسُن۔ سلفی گوٚبرس پیٚیہِ کٲم، ڈاکٹر صٲب گوٚژھ دپُن، ؤلِو بٕے گوٚژھ از جمعہ پرناونس اندر کامیاب کامران۔ نتہٕ اگر تیُتھ انجینئر اوس، معاف کٔرۍزیو مےٚ، مولوی صٲبن دوٚپ، أمِس گُزریو مول تہٕ بہٕ نیوٗہس جنازٕ پرناونہِ۔ وُنہِ تہِ چھُ کٔشیٖرِ منٛز یہِ رٮ۪واج، وُنہِ تہِ چھُ مولوی صٲبن فون کران، مول گُزریو، جنازٕ پرٕ حض۔ مول گُزریو، جنازٕ پرٕ حض۔ جنازٕ پرنہٕ خٲطرٕ گوٚژھ آسُن نیٚچوٗ پانے۔ مےٚ کُن تھٲیِو توجہ۔ جنازٕ پرنہٕ خٲطرٕ گوٚژھ نیٚچوٗ آسُن پانے تیار۔ أمۍ چھُ انجینئرنگ کرنومُت پنُن اولاد۔ انجینئرس گُزریو مول، ییٚمہِ منہجُک تہٕ جماعتُک اکھ مولوی صٲب نیوٗکھ جنازٕ پرنہِ۔ أمۍ وُچھ انجینئر صٲب الگ تھلگ بِہِتھ۔ أمۍ ووٚن انجینئر صٲبس، "ژٕ کیازِ الگ بِہِتھ؟" انجینئر صاحب روتا رہا، روتا رہا، روتا رہا۔ ہمارے مولوی صاحب نے اس سے پوچھا، "کیوں روتے ہو؟" کہا کہ اس والد صاحب نے میرے لیے بہت کیا، بہت کیا، لیکن آج مجھے اپنے اوپر افسوس ہو رہا ہے، ییٚمہِ موٗجوٗب کہِ وۄنۍ ییٚلہِ ژٕ جنازٕ پرنایکھ، مےٚ چھِ انجینئرنگ کٔرمٕژ، مگر مےٚ چھَنہٕ پتہٕے گۄڈٕنِکِس تکبیٖرس پتہٕ کیٛاہ چھُ پرُن، دوٚیمِس تکبیٖرس پتہٕ کیٛاہ چھُ پرُن، ترٛیٚیمِس تکبیٖرس پتہٕ کیٛاہ چھُ پرُن۔ اگر پتہٕ ویجبیٲرِس منٛز پانٛژھ تکبیٖر پرو جنازس، شےٚ تکبیٖر پرو جنازس، ستھ تکبیٖر پرو جنازس، جواز چھُ، جواز چھُ۔ ستن تکبیٖرن ہُنٛد تہِ ہٮ۪کو جنازٕ پٔرِتھ، پانٛژن تکبیٖرن ہُنٛد تہِ ہٮ۪کو جنازٕ پٔرِتھ، شٮ۪ن تکبیٖراتن ہُنٛد تہِ ہٮ۪کو جنازٕ پٔرِتھ۔ یہِ کٔمِس آسہِ پتہ؟ ییٚمۍ اتھ کِتابہِ سۭتۍ آسہِ وفا کوٚرمُت، ییٚمۍ اتھ ماہِ رمضان نیٖرِتھ تہِ آسہِ لول بوٚرمُت۔ یہِ اسلام چھُنہٕ صرف ماہِ رمضانس تامتھٕے یوت کینٛہہ۔ سلف صالحین ٲسۍ ماہِ رمضان بغٲر تہِ اسلٲمی طور دِوان پنٕنۍ ذات وفادار و وفا شعار پیش کٔرِتھ۔ ییٚتہِ چھِ کمزوری کٔشیٖرِ اندر، برِ صغیٖرس اندر۔ تۄہہِ چھو میٲنۍ کتھ فکرِ تران؟ تُہۍ چھِو دانا۔ سلف صالحین ٲسۍ نہٕ ماہِ رمضانس منٛز درسٕے دِوان۔ توجہ تھٲیزیو، سلف صالحین ٲسۍ نہٕ ماہِ رمضانس اندر وعظ پران، نہ ٲسۍ درسِ قرآنس منٛز روزان، نہ ٲسۍ درسِ حدیثس اندر۔ تِم ٲسۍ بخاری تہِ کران بند، مسلم تہِ کران بند، نہ ٲسۍ تِم درسِ قرآن دِوان۔ کتھ منٛز؟ ماہِ رمضانس اندر۔ تِم ٲسۍ انفرادی طور سٲری قرآن مجید کِس تلاوتس، ترجمس، تفسیرس منٛز دِوان پنٕنۍ ذات پیش کٔرِتھ۔ مگر مےٚ کریاو جمعیت اہل حدیث جموں کشمیرس عرض، مےٚ دپیامس، أسۍ تہِ چھِ سلف صالحینن سۭتی پنُن پان رلاوان، اسہِ مولوی صٲبن کیازِ چھو ماہِ رمضانس منٛز واریاہ کٲم تھٲومٕژ؟ راتس گٔے شب، دۄہس گٔے اجتماع، پتہٕ گوٚو زکوٰۃ سوٚمبراوُن، پتہٕ گوٚو صدقہٕ خیرات وغیرہ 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 وغیرہ۔ یہِ کیٛاہ دلیٖل؟ ییٚلہِ علماء ٲسۍ بیٖٹھۍ اتھ پٮ۪ٹھ، علماہو دوٚپ، دوٚپُکھ، أسۍ چھِ مجبوٗر۔ دوٚپُکھ، ییٚتہِ چھِ 90% نٮ۪مٲزۍ باقٕے 11 رٮ۪تن آسان مسجد نِش غیر حاضر۔ توجہ تھٲیزیو، یہِ چھُ اہم نۄقطہٕ۔ فرماوان، 90% نٮ۪مٲزۍ چھِ آسان باقٕے 11 رٮ۪تن غیر حاضر۔ وۄنۍ چھُ برِ صغیٖرس منٛز علماہو زونمُت موقعہٕ غنیٖمت۔ یِہوٚے چھُ سُہ موقعہٕ ییٚلہِ قریباً 90% نٮ۪مٲزۍ چھِ یِوان مسجد شریفس اندر۔ یِم علماء چھِ غنیٖمت زانان، ییٚتھۍ منٛز کرو یِمن درسِ قرآنٕچ مجلس پیش، درسِ حدیثٕچ مجلس پیش، وعظ و تبلیغٕچ مجلس پیش۔ اگر اکوے نفر تہِ سُدرِ أکِس مجلس اندر، یہِ روزِ سانہِ خٲطرٕ صدقہ جاریہ۔ مگر مسجدن ہُنٛد یہِ بہار گوٚژھ نہٕ روزُن صرف ماہِ رمضانس منٛزٕے یوت کینٛہہ۔ آز چھِ 5 منٹ تہٕ برونٛٹھ کنہِ چھِ قرآن مجید کھولان تہٕ تلاوت کران۔ یہِ کردار گوٚژھ روزُن ؤری کِس ؤریس۔ امے خٲطرٕ چھِ جمعیت اہل حدیث ضلع اسلام آبادن اکھ سنگ میل کوٚرمُت طے 2017 اندر۔ اسہِ چھِ 2017 منٛز معہد الہدیٰ لتعلیم البنات قومس کوٚرمُت عطا رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ، یتھ منٛز وُنیُک تام، مےٚ کُن تھٲیزیو توجہ، 2017 پٮ۪ٹھ وُنیُک تام چھِ معہد الہدیٰ لتعلیم البنات، مدرسۃ البنات پٮ۪ٹھ قومس اسہِ دِژمٕژ 191 عالمہ۔ پٔرِو الحمدللہ۔ کۭژاہ چھِ دِژمٕژ؟ 191 عالمہ، یتھ منٛز ویجبیارچہِ تہِ چھِ کینٛہہ سانہِ بچی، الحمدللہ۔ بیٚیہِ چھِ دِژمٕژ کینٛہہ حافظہ۔ ییٚلہِ تُہۍ وٕچھِو، اللہ تعالیٰ ہن چھُ یتھ ضلعس یہِ شرف دیُتمُت، کورٮ۪ن ہٕنٛدِ خٲطرٕ چھُ حفظُک کلاس وٕنکیٚنس أسۍ ہٮ۪کان چلٲیِتھ۔ ییٚتہِ قریباً 40 نَیو کورٮ۪و چھُ ایڈمِشنہٕ خٲطرٕ وٕنکیٚنس داخلہٕ فارم تہِ بوٚرمُت، وایوا تہِ دیُتمُت، امہِ پتہٕ رِٹن تہِ دیُتمُت، تہٕ وٕنکیٚس چھِ تِم انتظارس، کر واتہِ اسہِ وٲرۍ، أسۍ گژھو حفظہٕ کِس کلاسس اندر پنُن پان لبن ایڈمِشنس اندر۔ وۄنۍ چھِ یہِ مدرسہٕ اسہِ مزید وسعت ضرورتُک تقاضہٕ کران۔ اتہِ چھِنہٕ ہٮ۪کان یِم بچی سارے وٲتِتھ کینٛہہ۔ یہِ مدرسہٕ چھُ تۄہہِ تہٕ مےٚ تقاضہٕ کران۔ ییٚتہِ تُہۍ پننٮ۪ن بچین چھِو، پننٮ۪ن بچن چھِو ؤریس اندر الحمدللہ 10-10 لچھ رۄپیہِ لاگان، تتہِ دِیِو امہِ مدرسہٕ خٲطرٕ ؤریس منٛز اکھ دۄہ تہٕ اوٚڑ دۄہ۔ دیٖوا؟ نسا لوٚت گوٚو انشاءاللہ۔ أسۍ تہِ چھِ روزدار، بیٚیہِ چھِ أسۍ شبس اندر تہِ نماز پرناوان، بیٚیہِ چھِ أسۍ دۄہس اجتماعاتن اندر تہِ آسان، بیٚیہِ چھِ أسۍ زکوٰۃ خٲطرٕ تہِ نیران۔ اگر أسۍ ونو تھکاوٹ چھِ تہٕ اسہِ اوس حقٕے پہمتھ۔ تُہۍ چھِو الحمدللہ، ییٖژ کٲم چھو نہٕ تۄہہِ پٮ۪وان کینٛہہ یتھ رٮ۪تس اندر۔ زورٕ پہم کٔرِو انشاءاللہ، دٔپِو انشاءاللہ۔ 7500 چھُ اوٚڑ دۄہ، 15,000 چھُ اکھ دۄہ۔ جامع اہل حدیث ویجبیٲرِس اندر چھُ افطار کٮ۪ن وقتس تُہُنٛد خادم تۄہہِ دامن پھہلاوان۔ قریباً گژھن 50 نفر کھڑا، یِم دپن، "أسۍ دِمو ؤریس منٛز، پتہٕ 3 رٮ۪تۍ دیٖتو، 4 رٮ۪تۍ دیٖتو، 6 رٮ۪تۍ دیٖتو، أسۍ دِمو اکھ اکھ دۄہ مدرسۃ البنات خٲطرٕ ؤریس اندر 15,000، أسۍ دِمو اوٚڑ دۄہ۔" وٕچھو گۄڈٕنیُک نفر کُس وۄتھِ تھوٚد، یُس دپہِ، "لیکھ حظ میانہِ آمدنی منٛز اوٚڑ دۄہ تہٕ اکھ دۄہ امہِ مدرسہٕ خٲطرٕ ؤریس منٛز مختص انشاءاللہ۔" وٕچھو گۄڈٕنیُک مسلمان کُس گژھِ از جامع اہل حدیث ویجبیٲرِس اندر۔ پنٕنۍ محترم گٔے کھڑا، اشرف صٲب، اہن حظ، افضل صٲب گٔے کھڑا، طارق صٲب گٔے کھڑا، حمید صٲب گٔے کھڑا، الحمدللہ، پنٕنۍ محترم گٔے کھڑا۔ یِمن سارنٕے کرٕ بہٕ گُزٲرِش، یِم انن برونٛہہ کُن تشریف، یِم لیکھناون پنُن ناو تہٕ پنُن فون نمبر دِن اسہِ انشاءاللہ العزیز۔ کیازِ اگر اکھ لڑکی گٔے تیار، یہِ گوٚو اکھ خاندان تیار۔ اللہ تعالیٰ ہن چھُ شرف دیُتمُت ویجبیٲرِس۔ گۄڈٕنِچ یونیورسٹی یۄس کٔشیٖرِ منٛز ٲسمٕژ چھِ، سۄ کتہِ ٲس؟ یِم انن انشاءاللہ۔ افطار ووتا؟ افطار۔ یِم انن برونٛہہ کُن تشریف، یِمو یہِ اکھ اکھ دۄہ اسہِ ووٚن، یِم انن برونٛہہ کُن تشریف۔ رۄب کٔرِوٕ خیر و برکتس اندر جاے۔ اکھ لیکھناین پنُن ناو، بیٚیہِ دِن اسہِ پنُن فون نمبر۔ پتہٕ ییٚمہِ ساتہٕ یِمن توفیق دی رۄبِ کاینات، تمہِ ساتہٕ ہیٚکن یِم اتھ اندر یہِ پنُن یہِ رقم مختص کٔرِتھ۔ اللہ تعالیٰ کٔرنو قبول پننہِ دربار، بیٚیہِ کٔرنو آفاتو بلیاتو نِش نجات عطا۔ وُنہِ ؤتھۍ پانٛژے نفر تھوٚد، وُنہِ ؤتھۍ پانٛژے نفر تھوٚد۔ مےٚ ووٚن 50 نفر وۄتھن تھوٚد، قریباً گژھن یپٲرۍ تہِ۔ مےٚ چھِ اتھ معاملس اندر ناو ہٮ۪نہٕ بغٲر کرٕ بہٕ گُزٲرِش، اگر تُہۍ مےٚ مجبوٗر کٔرِو، تیٚلہِ ہٮ۪مہٕ بہٕ ناو۔ مےٚ چھِ سارنٕے پٮ۪ٹھ نظر، کُس کوٗتاہ چھُ وُسعت تھاوان۔ اللہ تعالیٰ ہن چھو تۄہہِ یٲری کٔرمٕژ۔ سٲری مُسلمان گژھن امہِ خٲطرٕ انشاءاللہ برونٛہہ کُن یِوان۔ رب العالمین کَرِوٕ پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ سٲری مُسلمان کرن اتھ اندر شمولیت۔ تہٕ انتظامیہ چھُ گُزٲرِش، صفن اندر تہِ پھیرن انتظامیہٕکۍ افراد امہِ مدرسۃ البنات خٲطرٕ۔ رب کَرِوٕ خیر و برکتس اندر جاے، فضل و احسانس اندر جاے۔ سارنٕے مُسلمانن کرِ کامیٲبی تہٕ کامرٲنی اندر جاے۔ یہِ مسجد چھِ ام المساجد، مےٚ کُن تھٲیِو توجہ۔ یہِ مسجد چھِ ام المساجد۔ یِم تہِ ویجبیٲرِس اندر تہٕ أنٛدۍ پٔکِس اندر مسجد بنے، تِمن تمام مسجدن ہٕنٛز موج چھِ جامع اہل حدیث بسم اللہ بجبہارا۔ ییٚمے پٮ۪ٹھ چھِ یہِ الحمدللہ شروع گوٚمُت۔ از چھِ أسۍ کھٔسۍ ٹٮ۪نٛگس اندر، زٕرپٲرِس اندر یا گوٗرۍ اندر مسجد لبان، تہٕ مستقبل قریبس اندر آسہِ ویجبیٲرِس خوشخبری انشاءاللہ۔ سنگِ بنیاد تراوو أسۍ انشاءاللہ۔ بابا نصیب الدین غازی، سٲری پٔرِو رحمت اللہ۔ بابا نصیب الدین غازی ہاسپٹل کرو أسۍ شروع انشاءاللہ بناوُن ویجبیٲرِس اندر۔ پٔرِو الحمدللہ، الحمدللہ۔ بابا نصیب الدین غازی تھوو اسہِ تتھ ناو۔ بابا نصیب الدین غازی رحمت اللہ علیہ ہاسپٹل بناوو أسۍ زٕرپٲرِس اندر۔ یِم اسہِ زٔمیٖنس 2.5 کنال، 3 کنال قریباً چھِ اویلیبل، تہٕ مستقبل قریبس اندر گژھِ قوم امہِ خٲطرٕ برونٛہہ کُن یِوان۔ ییٚلہِ زن أسۍ اتھ سنگِ بنیاد تراوو، بابا نصیب الدین غازی رحمت اللہ علیہ چیریٹی ہاسپٹل بناوو أسۍ ییٚمہِ علاقہٕ خٲطرٕ، یُس نہٕ وُنیُک تام بنیومُت۔ بنیومُت چھُ کینٛہہ۔ اگر اللہ تعالیٰ ہن یوٚژھ، تمہِ دۄہ آسہِ ویجبیٲرِس انشاءاللہ العزیز سٲرسٕے دعوت تہٕ سٲری مسلمان انن تشریف۔ ماہِ رمضان پتہٕ چھُ اسہِ پروگرام اتھ ہاسپٹلس انشاءاللہ سنگِ بنیاد تراونٕچ۔ رب العالمین کٔرِن اتھ اندر اسہِ پنٕنۍ معاونت عطا، سٲنۍ روزدٲری کٔرِن قبول، سانٮ۪ن بزرگن کٔرِن شفایہِ کاملہ، شفایہِ دائمہ، شفایہِ عاجلہ۔ نیٚبرٕ کنہِ آسہِ اکھ مسجد چھانہٕ پورہ پلوامہِ پٮ۪ٹھ، یِم چھِ واریاہ کم تعدادس اندر تتہِ، یِمن تہِ کٔرزیو پنٕنۍ معاونت۔ رب کٔرنیو خیر و برکتس اندر جاے، فضل و احسانس اندر کٔرنیو جاے۔ اللہ تعالیٰ کٔرِن یہِ مسجد بناونس اندر یِمو ابتدا پٮ۪ٹھ رول چھُ کوٚرمُت، یتھ اندر واریاہ مسلمان وٕنکیٚنس مےٚ ییٚتھس نظرِ چھِنہٕ یِوان کینٛہہ، تِمن سارنٕے کٔرِن اللہ تعالیٰ عزت و وقار عطا۔ کینٛہہ چھِ تِمو منٛز بیمار، تِمن کٔرِن شفایہِ عاجلہ، شفایہِ دائمہ، شفایہِ کاملہ۔ کینٛہہ گُزرے، رب کٔرنکھ قبر پرنور، لحد کٔرنکھ پرنور۔ یِم وٕنکیٚنس خطیب محترم، امام محترم، انتظامیہ، مصلین، تۄہہِ سارنٕے ؤلنو عزت و وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ سٲنۍ شبِ بیدٲری، سٲنۍ روزدٲری کٔرِن قبول پروردگار۔ افطار ہیوٚتُن نزدیٖک واتُن، لہذا انتظامیہٕکۍ نفر پھیرن۔ یِمو افطاری منٛز کوٚر مدد۔ یِمو افطاری اندر معاونت چھِ کٔرمٕژ، تِمن کٔرِن اللہ تعالیٰ امیُک نعم البدل عطا، بیٚیہِ کٔرنکھ کامیٲبی، کامرٲنی عطا، ہمو غمو نِش رٔچھنکھ پروردگار، کٔرنکھ اللہ تعالیٰ پننہِ رحمت سۭتۍ مالا مال۔ وآخر دعوانا أن الحمد لله رب العالمين.